کوٚر تہٕ سبجیکٹ کیٛاہ سا چھُ؟ اردو۔ ٹاپک کیٛاہ سا چھُ أسۍ پَران؟ عقل مند مچھیرا۔ یُس اَسہِ عقل مند مچھیرا، یعنی یہِ چھُ بَڑٕ، یہِ دۄن ترٛٮ۪ن پیجَن سبق، زٕ ژور پیج چھِم، اَمیُک پیج، لاسٹ پیج پَرو أسۍ آزٕ۔ یُس یہِ مچھیرا اوس، گاڈٕ رَٹَن وول، یہِ چھُ وَنان، عالی جاہ، بات یہ تھی کہ دریبان مجھ کو اندر آنے ہی نہیں دیتا تھا۔ یعنی ژٕ چھُکھ مےٚ وَنان بیٚیہِ چھا کانٛہہ تیُتھ نفرا یُس پانَس کوٚڑ رَٹہِ؟ دَپان، عالی جاہ، وۄنۍ ژےٚ حظ چھُ خۄدایَن دٮ۪ماغ دیُتمُت تھوٚد، ہاں؟ یعنی دریبان، یُس سُہ گیٹَس پٮ۪ٹھ چھُ تۄہہِ رٲچھ تھوٚومُت، سُہ ہسا اوس نہٕ مےٚ اَندَر دِوان یہِ یِنَس اِجازت کینٛہہ، جب تک نہ اسے مجھ سے وعدہ نہ لیا۔ یوٚتام نہٕ مےٚ تٔمِس وعدٕ دیُت، تٔمۍ ترٛوونَس نہٕ بہٕ اَندَر، یہِ ہسا گژھنہٕ خٲطرٕ کینٛہہ، کہ جو بھی اس مچھلی کی قیمت مجھ کو ملے گی، یُس سا اَتھ گاڈَن معاوضہٕ مےٚ میلہِ، اس میں آدھا اس کا حصہ ہوگا، لہذا چھُ تٔمۍ سُنٛد تہِ نٮ۪صٕف حصہٕ یِمَن گاڈَن منٛز۔ تَوَے بادشاہ سلامت، دریبان کو ہمارے حضور میں فوراً حاضر کیا جائے۔ بادشاہ ووٚتھُکھ أمِس ؤزیٖرَس، دوٚپُن، فٹافٹ کَرُن ژٕ دریبان، یُس یہِ اَتھ گیٹَس پٮ۪ٹھ اَسہِ تھوٚومُت چھُ رٲچھ، تٔمِس سُہ کَرُن سُہ فٹافٹ سٲنِس یَتھ بادشاہی خدمتَس منٛز حٲضِر۔ دریبان کو چند سپاہی پکڑ کر لاتے ہیں۔ یہِ ہسا اوٚنُکھ دۄیو ترٛیٚیو، یہِ ہسا یہِ، سِپاہو رٔٹِتھ، بادشاہ سٕنٛدِس وَننَس آو حُکم، یعنی حُکمَس تعمیٖل کرنہٕ۔ تٔمۍ سٕنٛدِس دریبان خوف کے مارے تھر تھر کانپ رہا ہے۔ دریبان اوس وۄنۍ بِچارٕ نٔٹۍ نٔٹۍ پَکان، سُہ ہسا تٔمِس ٲس تھر تھر، تٔمِس لوٚگ ہارٹ ژَلنہِ، سُہ ہسا چھُ وۄنۍ کھۄژان، کھۄژان، کھۄژان پَکان برٛونٛہہ کُن۔ بادشاہ سلامت بے ایمان و رشوت خور دریبان کی پیٹھ پر 50 کوڑے کس کر لگائے جائیں، اس کو نوکری سے نکال دیا جائے۔ یہِ بادشاہ ووتُکھ أمِس بے ایمانَس تہٕ رِشوت خورَس، أمۍ ہسا چھُ رِشوت کھیوٚمُت، أمۍ ہسا چھُ نٔمِس سۭتۍ دھوکہٕ کوٚرمُت، أمِس دِیِو سا 50 کوڑٕ زیادٕ، بیٚیہِ دِیِو سا تِمہٕ تیز تیز، بیٚیہِ کٔرِو سا اس نوکری سے نکال دیا جائے، بیٚیہِ کٔرِو نوکری منٛز برطرف۔ مچھیرے سے مخاطب ہو کر، ہم تمہاری عقل مندی سے بہت خوش ہوئے۔ مچھیرَس ووت سُہ، مےٚ ہسا چھُ چٲنِس اَتھ عقل مند آسنہٕ سۭتۍ بَڑٕ، یعنی، مےٚ ہسا چھُ اَتھ عقل مند آسنہٕ سۭتۍ سٮ۪ٹھاہ اتفاق۔ وزیر میاں، مچھیرے کو اشرفیوں کی تھیلی انعام میں دی جائے۔ ؤزیٖر